اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ عزیز بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میانیو ٹاٹھیو بچو، آز چھِ تٲریٖخ 1 اکتوبر 2020، وار چھِ برٛٮ۪سوار۔ جماعت، تۄہہِ چھُو پتہ، یہِ چھُ ٲٹھمہِ جمٲژ خٲطرٕ لایِو کلاس۔ مضموٗن چھُ کٲشُر اور عنوان چھُ ناوتٕکۍ قٕسم۔ یعنی ناوتٕکۍ چھِ واریاہ قٕسم۔ أسۍ چھِ وٕچھان وۄنۍ معنوں کے لحاظ سے، جس کو اردو میں کہتے ہیں معنوں کے لحاظ سے۔ یِم معنی لحاظ خاص خاص چیٖز چھِ اَتھ منٛز اسمِ زٕ۔ سُہ گوٚو ناوتٕکۍ چھِ زٕ قٕسم اَتہِ۔ اَکھ گوٚو اسمِ خاص، جس کو انگریزی میں پراپر ناؤن کہتے ہیں، یَتھ پراپر ناؤن وَنان چھِ۔ بیٛاکھ کیٛاہ سا گوٚو خاص ناوُت، بیٛاکھ گوٚو عام ناوُت۔ عام ناوُت چھِ وَنان اسمِ نکرہ اردوٗوَس منٛز، کٲشِر پٲٹھۍ انگریزی منٛز چھِ اَتھ وَنان کامن ناوُن۔ ٹھیٖک؟ تۄہہِ آسیو پوٚرمُت انگریزی منٛز تہِ، تۄہہِ آسیو پوٚرمُت اردوٗوَس منٛز تہِ، آز چھِ أسۍ کٲشِرِ منٛز پَران۔ خاص ناو کیٛاہ گوٚو؟ ژھوٚٹ بوٗزِو تُہۍ۔ خاص ناو گوٚو یِم تۄہہِ برونٛٹھ کِنۍ چیٖز چھِ، یِم تۄہہِ، مطلب، تُہنٛزن نظرن منٛز واریاہ دُنیاہَس منٛز چھِ واریاہ چیٖز، واریاہ اشخاص، شخص چھِ واریاہ، دُنیا چھُ بٔرِتھ جایو سۭتۍ، چیٖزو سۭتۍ تہٕ شخصو سۭتۍ۔ مگر چوٗنٛکہِ خاص ییٚلہِ أسۍ وٕچھو، خاص ناو گوٚو سُہ ناو یُس کٲنٛسہِ خاص شخصہٕ سُنٛد، کُنہِ خاص جایہِ ہُنٛد تہٕ کُنہِ خاص چیٖزُک ناو ظٲہِر کَرِ۔ مثلاً شخص نِمو أسۍ شیخ العالم شیخ نور الدین گُجر۔ کتنا عظیم، کتنا بڑا نام ہے، بہت بڑے بزرگ تھے، بوٚڑ بُزرگ اوس۔ اور تٔمۍ کۭتیٛاہ کٲشِر پٲٹھۍ کیٛاہ چھُ تٔمۍ یَژھنومُت قرآن شریٖف اَسہِ برونٛٹھ کَنہِ۔ شیخ العالم شیخ نور الدین گُجر۔ عام چھُنہٕ کینٛہہ۔ دہلی، دہلی چھُ ہِندُستانٕچ دِل، راجدھٲنی، کیپٹل۔ یہِ چھِ خاص جاے۔ یِتھَے پٲٹھۍ میٛانیو ٹاٹھیو سنٛگِ مرمر، یہِ چھِ کَنہِ ہُنٛد أکہِ ناو۔ عام کرٛہِنۍ کٔنۍ چھِ، وۄزٕج کٔنۍ چھِنہٕ آسان کینٛہہ، سفید کٔنۍ چھِ آسان، مگر سنٛگِ مرمر چھُ زبردست قۭمتی، زبردست مشہوٗر کٔنۍ، تَوَے چھِ اسمِ خاص منٛز یِوان۔ وغٲرٕ وغٲرٕ، اَتھ ہٮ۪کو أسۍ واریاہ مِثال تہِ دِتھ۔ تۄہہِ گوٚوا کلیئر؟ یعنی اسمِ خاص، اسمِ خاص اردو میں، کٲشِر پٲٹھۍ چھِ وَنان خاص ناوُت۔ ناوُت گوٚو اسم، خاص گوٚو خاصٕے۔ یعنی یَتھ منٛز تِمَن چیٖزَن ہٕنٛدۍ، تِمَن جایَن ہٕنٛدۍ یا تٔمِس اِنسان سُنٛد ناو یُس باقیَن نِش آسہِ مُختٔلِف، یُس نہٕ عام آسہِ نظرِ گژھِ کینٛہہ۔ دوٚیِم، عام ناو۔ یہِ چھُ اَمیُک، یِتھ پٲٹھۍ مےٚ راتہٕ پٮ۪ٹھ ووت وَنان، یہِ چھُ یِمَن اَپوزِٹ، اَمیُک چھُ مُخٲلِف تعریٖف۔ عام ناوُت، عام ناوُت گوٚو سُہ ناوُت یُس عام شخصہٕ سُنٛد، عام چیٖزَن ہُنٛد، عام جایَن ہُنٛد ناو کَرِ ظٲہِر۔ مثلاً عابد، عابد چھُ واریاہ سٲنِس محلَس منٛز، سٲنِس گامَس منٛز لٔڑکَن ہُنٛد ناو۔ لٔڑکہٕ، عابد چھُ اَکھ لٔڑکہٕ۔ یِتھَے پٲٹھۍ یہِ چھُ اَمبٕرۍ باغ، یہِ چھُ مٮ۪وٕ، یہِ چھُ اَمبٕرۍ باغ، یہِ چھُ ڈِلیشن باغ، یعنی عام چیٖز چھُ یہِ، عام۔ یہِ چھُ کُرسی، یہِ چھُ میز، وغٲرہ چیٖزَن ہُنٛد ناو۔ یِتھَے پٲٹھۍ ریڈیو چھُ، یِتھَے پٲٹھۍ جایہِ ہُنٛد ناو چھُ، مِثال، ییٚتہِ چھِ أسۍ وٕچھان، یہِ چھُ، أسۍ چھِ شٲدۍ گام وٕنکیٚنَس سکوٗل سون، یہِ گوٚو شٲٹھ گام، ہُہ گوٚو لَرِ بَل، ہُہ گوٚو بہُن، یعنی یہِ تہِ یِم جایہِ چھِ، یِم سارنٕے پَتہ چھِ۔ یِتھ پٲٹھۍ توٚروٕ تۄہہِ فِکرِ، ناوتٕکۍ چھِ زٕ قٕسٕم۔ یِتھ پٲٹھۍ أسۍ وَنان چھِ اردو پٲٹھۍ، معنوں کے لحاظ سے اسم کی دو قسمیں ہیں، اسمِ معرفہ اور اسمِ نکرہ۔ بہٕ کیٛازِ چھُس تۄہہِ ٹچ دِوان انگریزی سۭتۍ، اردو سۭتۍ؟ تِکیٛازِ تۄہہِ چھُو انگریزی منٛز پوٚرمُت، تۄہہِ چھُو اردوَس منٛز پوٚرمُت، وۄنۍ چھُ کٲشِر منٛز تۄہہِ پَرُن۔ ییٚتہِ چھِ وَنان اَتھ خاص ناوُت، پراپر ناوُن، اسمِ خاص۔ عام ناوُت، کامن ناوُن تہٕ اسمِ عام۔ خاص گٔے خاص، مطلب خانٛدر چھُ آسان، تَتہِ چھِ آسان خاص مہراز سٕنٛدۍ پٲٹھۍ۔ عام چھِ آسان سٲری، دَپان ترٛٲیِو سا گۄڈٕ یِمَن بَتہٕ، یِمَن پنٛنٮ۪ن ہمساین، یِم اَتہِ چھِ آسان، پَتہٕ چھِ آسان مہراز پرٛاران۔ تِم چھِ خاص پٲٹھۍ آسان، مہراز چھُ آسان، سارنٕے ہٕنٛز نظر چھِ آسان مہرازَس پٮ۪ٹھ، مہراز ترٛامہِ پٮ۪ٹھ، مہراز کر یی، مالہٕ کِتھ پٲٹھۍ ترٛاووس، یہِ چھُ آسان فرق۔ تہٕ میٛانیو ٹاٹھیو بَچو، یہِ اوس أزیُک اَسہِ لایِو لیکچر۔ أزیُک موضوع اوس ناوُت کَمہِ لحاظ؟ معنوں کے لحاظ سے، معنی کے لحاظ، خاص ناوُت، عام ناوُت۔ مےٚ چھِ اِنشاءاللہ اُمید کہِ تۄہہِ سَمجھِو اَصٕل پٲٹھۍ۔ اَمہِ پَتہٕ چھُ اَسہِ بیٛاکھ موضوع، سُہ پَرو أسۍ اِنشاءاللہ صُبحَس۔ سُہ چھُ اِشارٕ ناوُت، یَتھ أسۍ اسمِ ضمیٖر چھِ وَنان، تہٕ تَمِکۍ قٕسٕم، سُہ پَرو أسۍ صُبحَس۔ فی الحال تھٲیِو تُہۍ اَکھ ٹیبل اَکھ بَنٲیزیو تُہۍ، تَتھ منٛز دیٖزیو تُہۍ خاص ناوُت، وارٕ تھٲیزیو یاد، خاص ناوُت، عام ناوُت۔ عام ناو۔ چھا ٹھیٖک؟ یَتھ لیکھزیو اسمِ خاص، اَتھ چھِ اسمِ معرفہ تہِ وَنان۔ کانٛہہ ٹٮ۪نشَن چھُنہٕ، کانٛہہ پریشٲنی چھو، یہِ گوٚو اسمِ عام۔ ٹھیٖک چھا؟ یَتھ لیوٗکھوُ تۄہہِ شیخ نوٗر الدیٖن نوٗرانی رحمتہ اللہ علیہ، ہاں، بَڑٮ۪ن بَڑٮ۪ن ناو۔ مثال، علامہ اقبال ہٮ۪کو أسۍ لیکھِتھ۔ ٹھیٖک چھا؟ یِتھَے پٲٹھۍ اگر تۄہہِ لیکھُن آسیو، لل دٮ۪د، لل دٮ۪د ہٮ۪کو لیکھِتھ۔ توٚرا فِکرِ؟ حبہٕ خاتوٗن ہٮ۪کو لیکھِتھ۔ یِتھَے پٲٹھۍ اسمِ عامَس منٛز لیکھو جاویدہ، یعنی عام۔ ٹھیٖک۔ یِتھَے پٲٹھۍ الماری وغیرہ۔ یِتھ پٲٹھۍ بَنٲیِو تُہۍ اَکھ ٹیبل اَکھ۔ تقریٖباً اسمِ خاص لیکھِو 20، اسمِ عام لیکھِو 20۔ اَتہِ گژھیو تۄہہِ پرٛٮ۪کٹِس، زٕ چیٖز گژھِ اَمہِ سۭتۍ۔ اَکھ بَڑیو تۄہہِ نالیج، اَکھ بَڑیو تۄہہِ علم، دوٚیِم چیٖز گژھیو تۄہہِ لیکھنٕچ پرٛٮ۪کٹِس۔ آز گوٚو بَچو یُتُے، اِنشاء اللہ صُبحَس 2 اکتوبر پَکو أسۍ ییٚمہِ برٛونٛہہ کُن۔ مزیٖد کیٛاہ چھُ ناوتٕکۍ قٕسٕم۔ شُکریہ، خدا حافظ۔